آیا مَنہٕ؟ آیا مےٚ نہ چھَنہٕ اَکھ کَتھ تَران فِکرِ، یِم مام پیٚتٕر پوپ ماس، اگر یِمَن ژاس تہِ کَرٕنۍ آسہِ، یِم کیٛازِ بیٚیہِ سٕنٛدِ گَرِ کَران؟ ییٚتہِ کیٛازِ پرٛٮ۪تھ کانٛہہ مشورٕ دان بنیومُت؟ نہ، ژُکھ آسُن گوٚو ٹھیٖک، مگر یُس پتہٕ یہِ مشورٕ سۭتۍ أمِس یہِ ژُکھ دِوان چھُ، یہِ بِچور بچہٕ چھُ أتھۍ منٛز دٔزِتھ پٮ۪وان۔ گرس منٛز یہِ شُر کیٛاہ کرِ، کیٛاہ پرِ، کوٚت گژھِ، پریا نہ پریا، کھڑا روزیا، بِہِتھ روزیا، بتہٕ کھیٚیا، چاے چیٚیا، أمِس پرٛژھِو مشورٕ بِچٲرِس، مٲل چھُسا نہ چھُسا، کمیُک چھُس مٲل؟ نہ سا توتہِ کرنے رشتہٕ دار یہِ ڈِسایڈ یہِ کرِ کیٛاہ۔ سُہ خانٛدرٕ وِزِ تہِ چھُ مَنہٕ ہمسایہِ سُہ ییٚتہِ أسۍ وَنان کہِ یہِ لٔڑکہٕ کیُتھ چھُ، أمۍ سٕنٛدۍ کرتوٗت کیٛاہ چھِ۔ آیا مَنہٕ آے افسوس کی بات، سٲنِس زمانَس منٛز گٔژھٕکھ وٕچھِنۍ یِم دۄتمَے ٲسۍ نہٕ۔ اے گوٚژھُکھ وٕچھُن چون سُہ جنت گار بٕڈِ بب۔ سُہ اوس مُلکَس تہٕ جہانَس پَنٕنۍ مشورٕ دِوان۔ لُکھ بَنے ساینس دان، مَنہٕ سُہ بَنیو مشورٕ دان۔ مگر مجال چھا تٕہنٛزِ زندگی منٛز کرِ ہے کانٛہہ مداخلت؟ کانٛہہ رشتہٕ دار یا کانٛہہ ہمساے دِیہِ ہے تٔمِس مشورٕ؟ سوالٕے چھُنہٕ۔ دَبہٕ دَبہٕ اوس تٔمۍ سُنٛد الگ، زَلہٕ زَلہٕ تٔمۍ سُنٛد الگ۔ گۄڈٕ ترٛاو تہٕ سٲرٕے ییٚتی، مےٚ کیٛاہ با باسان، مےٚ چھِ یِم دَنٛدٕ ؤٹۍ زٕ لٲگِتھ، مےٚ چھِ پننِس چٲنٛٹِس منٛز بٔڑ بار مداخلت دِنۍ۔ آے مےٚ چھُ یاد پٮ۪وان چون سُہ جنت گار بٕڈِ بب، سُہ اگر وٕنکٮ۪س آسہِ ہے، تٔمۍ آسہِ ہے مُخٲلف وُخٲلف ژھٕنمٕژ کینٛہہ نتہٕ کینٛہہ، توتہِ آسن یِم 2 پھٕٹ پتٕے کھٔتمٕتۍ۔ بہرحال، تٔمۍ سٕنٛز دلیری، بہادری، دٲنِشوری، عقلا وزیری، منا تٔمۍ سٕنٛدۍ قصہٕ کۭتیاہ، واقعہ کۭتیاہ وَنَے، مےٚ چھُ یاد وَنان۔ چٲنِس بٕڈِ بب سٕنٛدۍ کارنامہٕ ٲسۍ پرنس منٛز تہِ تپالہِ مظہرٕکۍ، لمان لمان تہِ اوس نہٕ سُہ پاس گژھان۔ ییٚلہِ پتہٕ گژھِ ہے، بے ہوشی ہُنٛد عالم اوس تمام رشتہٕ دارن گژھان، یہِ کِتھ کٔنۍ گوٚو؟ مےٚ چھُ یاد، منا اَکہِ دۄہ آیہِ أمِس تمام رشتہٕ دار چٲنِس بٕڈِ ببس گرٕ، یِہوٚے ٹۄپہٕ سٕژن کرنہِ، ہے یہِ کر، ہُہ کر، یہِ مہٕ کر، ہُہ کر، ژےٚ پزی نہٕ یِتھ کٔنۍ کرُن، ژےٚ پزی ہُتھ کٔنۍ کرُن، پرُن چھُ یِتھ کٔنۍ، پرُن چھُ ہُتھ کٔنۍ۔ ہسا چون بٕڈِ بب دوٗر اندیش نفر، جفاکش نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ، تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ چھُ ٹوٚپ، لالی پاپ پھوٚٹ۔ چون بٕڈِ بب ووت یِمن رشتہٕ دارن یورٕ کَمہِ تانۍ آیہِ، دوٚپُن، ہے، اکھ چیٖز وَنو بہٕ گۄڈَے، میانہِ خٲطرٕ چھےٚ پڑھٲے اکھ نشہٕ، مےٚ چھُ پڑھایہِ ہُنٛد نشہٕ۔ ہسا ییٚلہِ رشتہٕ دارو بوٗز، تِمن آیہِ نہٕ پَژھ، دوٚپُکھ، تہِ چھا پوٚز؟ وَنان کیٛاہ چھُ یہِ؟ سٲری گٔے خۄش۔ ماس ؤژھٕس ہُپٲرۍ، دوٚپمَس، آے ووٚنمَے جِگر، یی تہِ ٲسۍ نہٕ أسۍ یژھان بوزُن، ژےٚ خٲطرٕ چھُ پَرُن نشہٕ۔ چٲنۍ بٕڈِ ببن کٔر تٔمِس ہیٚرِ پٮ۪ٹھ بۄن تام نظر، دوٚپنَس، آ، پوٚز چھُسَے وَنان، کیٛازِ یُتھُے بہٕ کِتاب چھُس کھولان، مےٚ چھِ نِندٕر کھسان، بہٕ چھُس ٹوٚن گژھان۔